السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ ناو ثنا، بہٕ چھَس سٔتمہِ جمٲژ ہٕنٛز طالبہ علم۔ میون أزیُک موضوع چھُ ٹیلی ویژن۔ ٹیلی ویژن گوٚو ریڈیو لہرن ہٕنٛدِ ذٔریعہٕ اَکہِ جایہِ پٮ۪ٹھ بیٚیہِ جایہِ تام شکلہٕ واتناوٕنۍ۔ اَمیُک لفظی معنی چھُ دوٗرِ پٮ۪ٹھ وٕچھُن۔ اَوَے چھِ اَتھ دوٗر درشن تہِ وَنان۔ ٹیلی ویژن سیٹَس چھُ اکھ پردٕ لٲگِتھ آسان۔ یہِ پردٕ چھُ دارِ ہٕنٛز کٲم کران۔ اَمہِ دارِ منٛز چھُ تُہۍ میٖلہِ وادُک پروگرام، کھیل تماشہٕ یِتھ پٲٹھۍ وٕچھان، زَن تہِ سُہ سورُے پروگرام دوٗر چھُنہٕ، بلکہِ تُہٕنٛز مکانہٕ دارِ نٮ۪بر کِنۍ بالکل نزدیٖک۔ ٹیلی ویژن ایجاد کرنس لٔگۍ اِنسانس کم کھۄتہٕ کم 200 ؤری۔ اَمہِ خٲطرٕ کٔر واریاہو ساینس دانو کٲم۔ ٲخٕر کوٚر 1885 عیسوی منٛز کیری ناو أکۍ ساینس دانن ییٚمہِ کتھِ ہٕنٛز نٮ۪بر زِ یِتھ پٲٹھۍ تارن ہٕنٛدِ ذٔریعہٕ آواز اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام واتان چھِ، تِتھ پٲٹھۍ ہٮ۪کو تصویٖر تہِ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام وٲتِتھ۔ اَتھ اصوٗلس پرکھاونہٕ خٲطرٕ کٔر 1906 عیسوی منٛز فرانس کیو دۄیو ساینس دانو رینو تہٕ فاورین تارن ہٕنٛدِ ذٔریعہٕ تصویٖر سوزنٕچ کوٗشش۔ 1927 عیسوی منٛز کٔر أکۍ بیٚیہِ ساینس دانن، ییٚمۍ سُنٛد ناو بیٹر اوس، اِنسان سُنٛد گوٚڈ تصویٖر اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام واتناونس منٛز کامیٲبی حٲصِل۔ ٲخٕر کوٚر 1832 عیسوی منٛز BBC better ٹیلی ویژن کمپنی پانہٕ ؤنۍ رٔلِتھ باضٲبطہٕ پٲٹھۍ تصویٖر سوزنُک انتظام۔ دوٚیمہِ عالمگیٖر جنگہٕ پتہٕ لوٚگ ٹیلی ویژنس دُنیاہس منٛز چیلنج آو تہٕ ہیٚژ أمۍ زبردست ترقی پراونہِ۔ ٹیلی ویژن چھِ ریڈیو کھۄتہٕ زیادٕ پیچیدٕ۔ ریڈیو چھُ صرف بوزنُک چیٖز، ٹیلی ویژن چھُ وٕچھنُک تہٕ بوزنُک چیٖز۔ اَتھ چھِ کَن تہٕ أچھ دۄنوَے کٲم کران۔ ٹیلی ویژن کہِ ذٔریعہٕ چھِ تصویٖرن مرحلن أنٛدرۍ أنٛدرۍ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام واتان۔ گۄڈٕنِکِس مرحلس منٛز چھِ ٹیلی ویژن کیمرا تَتھ تصویٖر تُلان، یُس گۄڈٕ ہاوُن آسہِ۔ دوٚیمِس مرحلس منٛز چھِ ٹیلی ویژن ٹرانسمیٹر ہٕنٛدِ ذٔریعہٕ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام ہوہَس منٛز دوٗر دوٗر تام واتان۔ ترٛیٚیِمِس مرحلس منٛز چھِ یِم لہر سانٮ۪ن ٹیلی ویژن اندر واتان تہٕ أسۍ چھِ سُہ پروگرام تِتھ پٲٹھۍ وٕچھان، یِتھ پٲٹھۍ گۄڈٕنِکِس مرحلس منٛز تصویٖر آیہِ تُلنہٕ۔ ٹیلی ویژن تصویٖر چھِ یِمن تصویٖرن ٹُکرٕ ٹُکرٕ کران، مگر ٹیلی ویژن ٹیوب چھِ یِمن تصویٖرن جوٗڑۍ جوٗڑۍ اکھ مُکمل تصویٖر بناوان۔ یہِ تصویٖر ٹیوب چھِ ٹیلی ویژن سیٹس اندر آسان تہٕ یِہوٚے چھِ یِم لہرٕ سانٮ۪ن ٹیلی ویژن اندر تام رٹان۔